مجھے کتاب پڑھمت ہسا چھ اردوس مز اصل سے انگلشس مز رسالہ تتھ اس پتہ کم تھی اردو ترجم کورمت امریکہ کس تین سائنسدان اوسمت دماغ کمیک تم پہ لوکھمت کہ دماغس مز کچھ سل لیکھ تم پن تحقیق پہ لکھن سم ہسا لش بز سل کیا تحقیق خاموش ایکٹویٹ مگر پروردگارس پتہ انسان گھس عقل مند تن گھنا اس سل امس چالو کران سل چالو کران شی کس ست ست کس اٹھ کیا اس وی جینیس یہ مان ابقری شخصیت تمہیں نیم تھی چالو کچم گئی امس نو سل گم چالو تو یہ سا ایکٹویٹ گم تو یہ کران سارے کام اور یہ زبردست یہ تارکک پہ نون ہے فلان حس اہن ہے زبردست میموری پاور ہے زبردست فہیم ہے وچو کیا گاٹ جار کیا بس نو گھن سائنسدان تہ اگر آ نو گھن ایکٹویٹ سہ پانے لکھن اک شخص آمت کائنات مز کیا امس سارے لش بز سل ایکٹویٹ گم یہ سی لکھن حس لش بز سل کیا گم ایکٹویٹ پہ لکھن سہ شخص اس محمد صلی اللہ علیہ وسلم پہ یہ تہ لوکمت یمس شخص سارے سل ایکٹویٹ گھن تمس یہ تہ بوزن یہ بوزن یہ کہین تمس یہ تہ بوزن کیاز واریاہ جانور تم اس ونو گوڑ جانور یہ اس بوزن تمہیں بوزن تم انگٹ مز تچھن کیا سن کن بوزن آواز اکس حدس اندر واریاہ جانور تم بوزن واریاہ دوری پہ کیا یہ گو جانور ہند حال کیا کن گو تم کی خصوصیت پروردگار تم دس تم انسانس کہین وہاں چس تم محسوس کران دوری کیا کران محسوس کران دوری بتھ رکاوٹ کیا بہرحال اگر اس امچ معرفت کرے اللہ تعالیٰ حاصل یہ منگن ربس امہ ورس چار تہ